بہٕ حظ چھُس بَس ڈرٛایوَر أپیٖل کَران گورمٮ۪نٛٹَس کہِ أسۍ حظ چھِ بیکار وٕنۍکٮ۪نَس بِہِتھ، پٲنٛژِم رٮ۪تھ ژاو، بَچہِ موٗدۍ فاقہٕ چھِ کَران، کانٛہہ اِنکَم آسن کانٛہہ دیُن، اِنشورنَس چھُ پٮ۪ٹھ، ٹٮ۪کٕس ٹوکَن چھُ پٮ۪ٹھ، کاغذ خرچہِ چھُ، بیٹرٛی بیٚیہِ چھِ گاڑٮ۪ن، بیکار گٔے کانٛہہ تَتھ تَتھ سیٚو مَس چھُنہٕ گورمٮ۪نٛٹ کَران سون، کانٛہہ تَلاش چھُنہٕ کَران، أسۍ ہے گٔے بیکار سٮ۪ٹھاہ۔ بینٛکُک قرضہٕ چھُ سُہ چھُنہٕ بَسان لَچھنَس کِہیٖنۍ نہٕ، وۄنۍ حظ چھِ کُنہِ ساتہٕ ڈیٖل آسان گٲنٛٹہٕ ڈۄڈ گٲنٛٹہٕ، اَتھ منٛز حظ ہٮ۪کو نہٕ أسۍ کٕہٕنۍ تہِ پھیرٕ دِتھ حظ، اگر وۄنۍ کُنہِ جایہِ نیرو أسۍ اَتہِ حظ چھِ کَنہِ پھٕٹراوان، وۄنۍ حظ چھُ شیٖشُک لۄکُٹ مَسلہٕ، سَوٲرۍ اگر مَرِ ٲس اِنشور وٲلۍ چھِ وَنان اَسہِ ووٚنوا تُہۍ نیٖرِو ہرتالَس منٛز، تُہۍ چھِو پنٛنہِ مرضی پٮ۪ٹھ نیران۔ پریشٲنی حال چھِ أسۍ، کانٛہہ دُرا چھُنہٕ سون سونٛچان کینٛہہ، نہ چھِ سونٛچان ہُریت وول، نہ چھِ سونٛچان گورمٮ۪نٛٹ، أسۍ کیٛاہ کَرو، کِتھ پٲٹھۍ پَکو، سٲنۍ زِندگی کِتھ پٲٹھۍ پَکہِ، چوٗنٛکہِ أسۍ تہِ چھِ خرٕچ دار، اِنکَم ٲسۍ اَسہِ یِہوٚے۔